ایٖصالِ ثواب گوٚو الگ، رسمِ چہرُم گوٚو الگ۔ مولوی صٲب ما چھِ دَپان، تیٚلہِ چھُس نہٕ کَرُن ژوٗرِم کینٛہہ، تیٚلہِ چھُس نہٕ کَرُن 40ہِم کینٛہہ، تیٚلہِ چھُس نہٕ کَرُن 35ہِم کینٛہہ۔ ژےٚ یی یِمَے ڈیٹ۔ مےٚ ؤنِو، اَسہِ پرُژھ حض زانٛہہ شریعتس، یہِ چھا جٲیز کِنہٕ نہ؟ مقصد اوس یہِ کہِ یتیٖم سٕنٛدِس مالس منٛز روٗزِو ہُشار۔ تُہۍ نِیِو ادروایز، شاید تُہۍ نِیِو ادروایز، بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ۔ سے، مےٚ حض چھُ مول گُزریومُت، بہٕ وَنہٕ تۄہہِ مثال اکھ، مول چھُ مےٚ گُزریومُت۔ اگر بہٕ تَمہِ وقتہٕ آسہٕ ہا یتیٖم، گۄڈٕ چھُ یتیٖم چھُ وَنان یُس نابالغی ہٕنٛز عمرِ منٛز، کیٛاہ؟ نہ، بَڑِ پَہَن ؤنِو، نابالغی ہٕنٛز عمرِ منٛز یُس لڑکہٕ یا کوٗر، یعنی اِنسانو منٛز چھُ یتیٖم تَس وَنان، یَس نابالغی ہٕنٛدِس حالتَس منٛز مٲلۍ سُنٛد سہارا رایہِ، مٲلۍ سُنٛد سایہِ وۄتھِ۔ خۄدا تعالیٰ کٔرِن ساروِیَن ہٕنٛدٮ۪ن مالٮ۪ن کیٛاہ؟ رٲچھ تہٕ راوٕچھ، اور بیٚیہِ تھٲیِن ساروِیَن سایہِ پنٛنٮ۪ن والدینَن ہُنٛد۔ تَس چھِ وَنان یتیٖم۔ اور جانوَرَن منٛز چھِ تَس وَنان یتیٖم، یَس موج آسہِ رٲومٕژ کٲشِر پٲٹھۍ۔ آو حض سمجھ؟ یہِ چھِ یِتھ پٲٹھۍ۔ گوٚو بہرحال، سے مےٚ زَن حض چھُ والد صٲب گُزریو مےٚ۔ گوٚو بہٕ گوٚوُس یتیٖم، اگر بہٕ آسہٕ ہا نابالغ۔ یہِ سمجھزیو تُہۍ۔ میانہِ گرِ لاگن سٲری چوٗلہٕ، کھیوٚن تہِ، چیوٚن تہِ۔ 3 دۄہن حض، 4 دۄہن، 10 دۄہن، what ever کٔرِتھ۔ سوال اکھ چھُ، سوال اکھ گژھِ پٲدٕ۔ یتیٖم کا مال۔ اور ہُم چھِ چۄختہٕ بناوان۔ ہُم چھِ رَنان۔ تۄہہِ چھا یِوان سمجھ؟ نہ، تۄہہِ یِوان سمجھ شاید کَتھ۔ صاف وَنہٕ بہٕ تۄہہِ۔ اکھ گوٚو یتیٖم۔ اکھ چھِ أمِس مٲلۍ دَگ پیٚمژٕے۔ کیٛاہ چھِس؟ مٲلۍ دَگ پیٚمژٕے۔ آے، بہٕ حض وَنان مامٕے آے، پیٚتٕرۍ آے، پۄپھ آے۔ وۄنۍ کیٛاہ چھِ یِم کران؟ تَلہٕ حض یہِ کَتہِ نیرِ یہِ مال یُس ہن یِم یہِ اَتہِ خرٕچ کران؟ یہِ کُہُنٛد گژھان خرٕچ؟ اَسہِ پرُژھا زانٛہہ یہِ شریعتس؟ اما پوٚز، یِم یہِ أسۍ یہِ کران چھِ اَتہِ، یہِ سورُے، یِم رنٛگہٕ رٔلِیاں یُس أسۍ کران چھِ، یُس أسۍ رنہٕ پاکَے اَتہِ چھِ کران چھِ، یُس أسۍ یِم حالت چھِ اَتہِ بناوان، ٹھیٖک؟ تِکیٛازِ اَتہِ چھُ یہِ سسٹم روزان دیر پاوٕ پتہٕ۔ مےٚ ؤنِو، اَسہِ پرُژھ حض زانٛہہ شریعتس، یہِ چھا جٲیز کِنہٕ نہ؟ أمۍ سُنٛد یہِ مال ما چھِ أسۍ نِوان کٔرِتھ کیٛاہ؟ ہڑپ۔ یہِ ما چھِ گژھان ولا تتبدل الخبیث بالطیب؟ اور ظٲہِر سی بات، یُس یہِ یتیٖم گوٚو، یہِ لڑکہٕ اوسا یا کوٗر ٲسا، یِم کتھ حالتس منٛز آسن؟ یِم آسن حض غمس منٛز۔ ہے، یتیٖم آسہِ، یہِ اوس بِچور، گویا یہِ اوس لڑکہٕ، گویا یہِ آسہِ 12 وُہرٕے وُنہِ، یہِ آسہِ نہٕ بوٚڑ۔ اگر یہِ یتیٖم اوس لڑکی، یہِ ہیٚکہِ ٲسِتھ گویا 8 ؤرِش، کیٛازِ 9 ؤرِش آسہِ پتہٕ، بہٕ دپوس بالغ۔ مگر آز کِس معاشرس منٛز یہِ ہیٚکہِ نا ٲسِتھ واریاہ لۄکٕٹ۔ گوٚو أمِس آسہِ نہٕ یہِ سونٛچ تہِ بِچارِ، أمِس آسہِ نہٕ سونٛچ تہِ أمِس بچس، أمۍ سٕنٛدِس آسہِ، ہُم آسٮ۪کھ أکِس کنالس سۭتۍ کٔرمٕژ۔ کیٛازِ؟ تِمن چھا کینٛہہ نتہٕ کینٛہہ کرُن۔ وۄنۍ وَنہِ اَمہِ سۭتۍ کانٛہہ، مےٚ کٔرۍزیو معاف، وۄنۍ وَنہِ اَمہِ سۭتۍ کانٛہہ، مولوی صٲب ما چھِ دَپان، تیٚلہِ چھُس نہٕ کَرُن ژوٗرِم کینٛہہ، تیٚلہِ چھُس نہٕ کَرُن 40ہِم کینٛہہ، تیٚلہِ چھُس نہٕ کَرُن 35ہِم کینٛہہ۔ ژےٚ یی یِمَے ڈیٹ۔ یُس تَمیُک مقصد چھُ، سُہ اگر فوت چھُ گژھان، تیٚلہِ تھٲیِو یاد، تیٚلہِ چھِ أسۍ یہِ جہنم بران پانَس ییٚڑِ منٛز۔ یہِ چھُ اَمہِ برونٛٹھ تہِ آمٕژ کَتھ۔ ایٖصالِ ثواب گوٚو الگ، رسمِ چہرُم گوٚو الگ۔ ایٖصالِ ثواب گوٚو الگ، ہاں، رسمِ چہارُم گوٚو الگ۔ ایٖصالِ ثواب کیٛاہ گوٚو؟ قرآن شریٖف حض پوٚر، رۄبا خۄداے سٕنٛز بارگاہہِ منٛز کوٚر دُعا، رۄبا یہِ کر تہٕ قبوٗل، مٲلِس واتناو تِم شہجار، مامَس واتناو تِم شہجار۔ آیہِ حض کَتھ سمجھ؟ تہٕ مےٚ چھِ کَتھ کَرٕنۍ عرض، یتیٖم اَمہِ ساتہٕ کَس وَنو؟ گۄڈٕنِچ کَتھ ووٚن مےٚ، یتیٖم چھِ وَنان یَس نابالغی ہِنٛدِس صوٗرتَس منٛز مول اوس روومُت۔ اَمہِ ساتہٕ کیٛاہ لٔگۍ صحابہ وۄنۍ کَرنہِ تہٕ کیٛاہ چھُ سون معاشرٕ کَران؟ ییٚلہِ صحابہٕ صٲبَن یہِ آیت کَنَن گٔے، ییٚلہِ تِمو یہِ بوٗز، اَسہِ بوٗز یہِ 1400 ؤرِیو پٮ۪ٹھ وۄنۍ یِوان یِوان، تِمو بوٗز نوٚو نوٚو، ایبرپٹلی نوٚو۔ تِمو کیٛاہ کوٚر؟ تِمو کوٚرُکھ یوٗتاہ احتیاط، یوٗتاہ احتیاط۔ مےٚ ووٚن تۄہہِ سمجھاونہٕ خٲطرٕ، یَس بٲژَن 10 منٛز اَکھ اوس یتیٖم، تِم ٲسۍ نَوَن رَنان الگ، ہاں، نَوَن رَنان، ہُمِس أکۍ سُنٛد ٲسۍ لیٚج لاگان الگ۔ تٔمِس ٲسۍ پَنُن رَنان مگر الگ۔ سے وٕچھِو کیٛاہ چھُ وۄنۍ، اَمہِ پَتہٕ تُہۍ بوٗزِو، کَتہِ چھِ کٲشِرۍ؟ کَتہِ چھِ کیٛاہ مُسلمٲنی؟